دُنیاہٕچ عمر چھےٚ نِندرے۔ پنٕنۍ ہِن ؤنۍ زِ۔ اَدٕ بیٚیہِ وَنو، یہِ دُنیا بے وفا خلقو، دُنیاہٕچ عمر چھےٚ نِندرے۔ یہِ دُنیا چھُ رس رس ؤنۍ زِ خیالے ہے خواب و خیال۔ یہِ چھِ حقیٖقت سٲنۍ۔ بہتر چھُ یوٗتاہ تہِ تیوٗتاہ جل سے جل گژھو أسۍ اَمہِ حقیٖقت نِشہِ باخبر۔ تِکیٛازِ اگر أسۍ اَمہِ نِش باخبر گٔے، أسۍ کرو تیٲری باپتھ، تیٲری تَمہِ سفرٕ باپتھ، ییٚمہِ سفرٕکۍ أسۍ سٲری مُسافِر چھِ۔ مولا علی علیہ السلام فرمان، موت چھُ سُہ سفر ییٚمِکۍ أسۍ سٲری مُسافِر چھِ۔ فرق چھِ صرف یِژٕے، اکھ کرِ اَکہِ دۄہ سفر، بیٛاکھ کرِ بیٚیہِ دۄہ، مگر سفر چھُس کرُن۔ فرمون، بہتریٖن مُسافِر گوٚو سُہ یُس سفر کرنہٕ برونٛہٕے سفرُک خرچہٕ پانس نِش تھایہِ، تاکہِ ییٚمہِ ساتن یہِ سفر اختیار کرِ، أمِس یِن نہٕ مُشکِلات۔ عرض کوٚرہس، مولا، زُو سون لٔگۍ نَے نثار، وۄنۍ اگر موت سفر چھُ، امہِ سفرُک خرچہٕ کیٛاہ چھُ؟ مولا علی علیہ السلام فرمان، امہِ سفرُک زادِ راہ، توش، خرچہٕ چھُ تقویٰ، اطاعت پروردگار، اطاعت۔ اطاعت رسول صلی اللہ علیہ وآلہ وسلم۔ امہِ پتہٕ فرمون، بیٚیہِ چھُ بوٚڑ اکھ سرمایہِ میٲنۍ ولایت۔ یۄس ولایت أمِس مُسافِرس جایہِ جایہِ اتھٕ روٚٹ کرِ، یۄس ولایت أمِس مُسافِرس جایہِ جایہِ بکار یِیہِ، یۄس ولایت أمِس پرٛٮ۪تھ جایہِ مُشکِل کُشٲیی کرِ۔ جملہ اکھ کرٕ عرض وۄنۍ، یِم انصاف ہٮ۪کن دِتھ، یعنی ولایت یِیَس مٔرِتھ بکار، وۄنۍ ییٚلہِ ؤلی واتٮ۪س شاندس پٮ۪ٹھ، تیٚلہِ کیٛاہ سپنہِ؟ پروردگارا، زُو نیرن وِزِ کٔرزِ دیٖدارِ علی مولا نصیٖب۔ ہو پان گژھت بیدار۔ پانس سۭتۍ کٔرِو کتھ، پانس سۭتۍ، پانس سۭتۍ کٔرِو کتھ۔ تسلا ہیتو تس۔ یعنی اگر تۄہہِ تہٕ مےٚ ملال یِیہِ، کمیُک؟ مرنُک۔ اگر تُہۍ تہٕ بہٕ دپو، ہے، کیازِ چھُ اَسہِ مرُن؟ دوٚپُن، نہ، ملال مہ ان، تیٚلہِ ہیٚتو تسلا۔ ژٕ دِ پانس تسلا۔ کمہِ سۭتۍ؟ ژٕ گژھ قبرستانس کُن۔ تتہِ کیٛاہ وٕچھکھ؟ شۄنٛگہِ قبرن منٛز۔ ؤنِو حظ بُزرگو، تُہنٛدِ زیٚوِ بوزٕ ہا۔ کم لالے ہے، کم لالے۔ پروردگار، بیٚیہِ وَن۔ تِم کرُکھ غریقِ بحرِ رحمت۔ اگر کٲنٛسہِ مول موج چھُ گُزریومُت، تیٚلہِ سا مول تہٕ موج کرُن یاد۔ اگر کٲنٛسہِ ہمشیر چھِ گُزریمٕژ، اگر کٲنٛسہِ بوے چھُ ییٚمہِ دُنیا گوٚمُت، اگر کٲنٛسہِ مٲلِس جوان چھُ روومُت، وۄنۍ اگر کانٛہہ چھُنہٕ کانٛہہ روومُت، سُہ کٔرتن یاد کورِ مٲلِس امام حسین۔ پانس ؤنِو، بہٕ وَنہٕ پننِس حقیٖر پانس، تُہۍ چھِو مومِن، تُہنٛدِ خٲطرٕ چھِ ژینہٕ وٕنی یٲژ یہِ۔ ہو پان گژھ تہٕ بیدار ہیٚتو تسلا۔ نرم بِہِو نا، مگر ؤنِو سٲری، اَتھٕ مہٕ ہٲیِو تُہۍ کینٛہہ، ٲسہٕ سۭتۍ ؤنِو۔ شۄنٛگۍ قبرن منٛز کم لالے ہے، اَتھٕ ہاو بہٕ، تُہۍ ؤنِو۔ شۄنٛگۍ قبرن منٛز کم۔ توے چھُ زُوا بندے۔ کیٛاہ کرٕ، أمِس چھُ تازے تعزیت ووتمُت۔ یقیناً یس مول موج ییٚمہِ دُنیا آسہِ گوٚمُت، تٔمِس وتھِ دگ زیادے۔ شۄنٛگۍ قبرن منٛز کم لالے ہے۔ خدا کٔرنکھ غریقِ بحرِ رحمت۔ ہو پان گژھ تہٕ بیدار ہیٚتو۔ شۄنٛگۍ قبرن منٛز۔ توے چھِ اَسہِ معصومیٖن فرماوان، اگر تُہۍ کُنہِ ساتن تکبرٕکۍ شکار گٔژھِو، یہِ تکبر پھُٹراونہٕ خٲطرٕ کیٛاہ کٔرۍزیو؟ تُہۍ گٔژھۍزیو قبرستانس منٛز۔ یکدم تُہُنٛد یہِ تکبر پھُٹہِ پانے۔ کیٛازِ؟ کیٛاہ کرِ زوارس؟ کیٛازِ تُہۍ وٕچھِو اَتہِ کہِ چانہِ کھۄتہٕ تہِ ٲسۍ عظیٖم لُکھ یِم وٕنکیٚس زیرِ خاک چھِ۔ توے چھُ أسۍ تاکید زیارت اہل قبور۔ چھُ وجہ یی۔ دپان امام زین العابدین علیہ السلام اگر قبرستانس نزدیک گُزر کرِ ہے، یکدم اوس پتھر بیہان۔ کُس امام؟ ناو ہیٚتو أمۍ سُنٛد، ووٚنمو حض زُو۔ خدا کریو دادٮ۪ن دوا، بیمارِ کربلا۔ أمۍ کیٛاہ وُچھ قبرو ورٲے؟ اگر یہِ قبرستان کِنۍ گُزر کرِ ہے، پتھر اوس بیہان۔ پتہٕ ٲسۍ نا صحابی سۭتۍ آسان، تِم ٲسِس تھوٚد تُلان۔ دپان ٲسۍ، یا امام، قبرستان وٕچھِتھ کیٛاہ چھُ تۄہہِ یہِ حال بنان؟ وٕچھِو امام کیٛاہ فرماوان۔ دپان اوسُکھ، اے کاش، تُہنٛدیو کنو پٮ۪ٹھٕ غفلتٕکۍ پردٕ وۄتھان تھوٚد۔ تُہۍ وٕچھِو یہِ قبر کِتھ کٔنۍ چھےٚ آلو دِوان۔ ادٕ کٔرِو تُہۍ دُنیہٕکۍ کار، ادٕ ٲسِو تُہۍ مس دُنیاہس سۭتۍ۔ لہذا یہِ قبر، ہاں، أسۍ چھِ نیران قبرستان کِنۍ، پتہٕ چھِ ونان یِمن مردن، آہ، نِندٕر چھو۔ امام فرمان، یِم چھِ واپس ونان، ہے، اسہِ نہ چھنہٕ نِندٕر، نِندٕر چھے ژےٚ۔ اسہِ ٲس نِندٕر، سۄ ژلرٲو اسہِ قبرِ تہٕ موتن۔ مگر ژےٚ چھے وُنہِ نِندٕر۔ تۄہہِ ووٚنُن، غٲفِل پان، ژٕ گژھ تہٕ گۄڈَے بیدار۔ ہیٚتو تسلا۔ شۄنٛگۍ قبرن منٛز کم لالے ہے۔ زمین کھا گئی آسمان کیسے کیسے۔ کم کم آسمان شرپے اتھ زمین تل۔ اسہِ تہِ چھُنہ شرپُن۔ تمے خٲطرٕ چھِنہ یہِ مجلس آسان۔ دپان، تَلہٕ حض بُزرگو، تُہۍ ؤنِو، یُس یتھ دُنیاہس، یُس بُزرگ ونان منزلے کھوت منزلے۔ سبحان اللہ۔ اے زُو میون لٔگنو اتھ پرنس۔ حضرت زہرا کٔرنو مےٚ حقیٖرس سان قبرِ ہٕنٛدۍ سٲری مُشکِل آسان۔ بُزرگ ونان نا مےٚ سۭتۍ، یُس کھوت اگر یقین چھُ اتھ پٮ۪ٹھ، تمے یقین ؤنۍزیو پنٕنۍ ہن، صرف زۄلو۔ سُہ ترٛایہِ بس، سُہ ترٛایہِ سیٚمبہِ منٛز زۄلو۔ سُہ ترٛایہِ سیٚمبہِ منٛز زۄلو۔ یِم زٕ منزل، یِم چھِ وٕچھِنۍ۔ اکھ ییٚلہِ بدُنیا آکھ ترٛووہکھ منزلِس منٛز، بیٛاکھ ییٚلہِ مرکھ ترٛاونَے سیٚمہِ منٛز۔ ییٚلہِ منزلِس منٛز ترٛووہکھ، استقبال کوٚرہے، خۄش گٔے سٲری۔ اما ییٚلہِ سیٚمہِ منٛز ترٛاونَے، یِنٕچ علامت چھِ خۄش گٔے سٲری، نیرنٕچ علامت فرماو مولا علی علیہ السلام۔ کامیاب انسان گوٚو سُہ، کُس؟ ییٚلہِ جُدا گژھِ، لُکھ ژھانٛڈنس ژھیٚپہِ ژھیٚپہِ۔ لُکھ دپن، خدایا، یہِ کِژھ نعمتہ گٔے اسہِ نِش دوٗر۔ پتہٕ آسہِ لوٗکن ہٕنٛزن چشمن منٛز اوٚش أمۍ سٕنٛدِ خٲطرٕ۔ وۄنۍ ییٚلہِ زِندٕ آسہِ، کامیاب کمہِ سۭتۍ چھُ؟ مولا فرمان، أمۍ سٕنٛز زندگی گژھِ یِژھ آسٕنۍ، لوٗکھ گژھن کرٕنۍ تمنا، أمِس سۭتۍ کرہو ملاقاتا۔ یہِ چھِ تُہنٛز تہٕ میٲنۍ حقیٖقت۔ سُہ ترٛایہِ سیٚبہِ منٛز۔ ییٚلہِ بدُنیا یِوان چھُ بچہِ، پتہٕ چھُ اَسہِ حدیث کہِ أمِس پٔرِو دٔچھنِس کنس منٛز بانگ، چھُنہ؟ ییٚلہِ وۄنۍ یِہوٚے تھاوُن پگاہ جنازٕ پروس، اَتہِ نہٕ بانگ، اَتہِ بانگہٕ روٚستُے نماز۔ وجہ، علماء ونان، بانگ چھے ژےٚ امِچ تمے دۄہ پرنہٕ آمٕژ، ییٚمہِ دۄہ بدُنیا آکھ۔ اگر تۄہہِ تہِ مےٚ یہِ روزِ یاد کہِ اَسہِ چھےٚ بانگ آمٕژ جنازٕچ پرنہٕ، اَسہِ گژھِ ہا تکبر کُنہِ چیٖزُک؟ کُنہِ چیٖزُک گُمان گژھِ ہا اَسہِ کہِ أسۍ چھِ؟ سوالٕے چھُ۔ أسۍ آسو کھوٗژۍ کھوٗژۍ قدم تُلان۔ أسۍ آسو دپان، اکھ اکھ قدم تُلہو پروردگار سٕنٛزِ وتہِ منٛز، تاکہِ سُہ ٲخری سفر آسہِ ہا سانہِ خٲطرٕ آسان۔ یی ووٚنُن، سُہ ترٛایہِ سیٚمبہِ منٛز۔ خدایا، ییٚلہِ اَسہِ سیٚمبہِ منٛز ترٛاوَن، اَسہِ کٔرۍ زِ علی مولا سُنٛد دیٖدار نصیٖب۔ أسۍ ہٮ۪کوس دعویٰ تہِ کٔرِتھ، ہٮ۪کوس نا، مولا، اَسے کوٚر زندگی علی علی، کیٛاہ قبرِ منٛز یِکھ نا اَسہِ، أسۍ کرو تَتہِ تہِ علی علی۔ پننہِ پننہِ باپتھ پٔرِو، بس سپدوم۔ پانو وُچھتہٕ کۭتیاہ موٗدۍ، وُچھتہٕ کۭتیاہ لر ترٲوِتھے منٛز قبرن لر ترٲوِتھ۔ آہا۔ نہ، گۄڈٕ أنِو تُہۍ یاد کانٛہہ نتہٕ کانٛہہ۔ وُچھتہٕ منٛز قبرن ژٕ تہِ ہیٚتو تی یاد، ژٕ تہِ ہیٚتو۔ شۄنٛگۍ کٔنۍ دِتھ شاد مےٚ ژاہ۔ ییٚتہِ چھُس بہٕ دُنیاہَس منٛز ژھانٛڈان تٔکیہِ مخملُک، نرم نرم تٔکیہِ ژھانٛڈان۔ اما ییٚلہِ قبرِ ترٛاوان، یہِ قبرِ والن وول بیٚیِس وَنان، "ہے، میٚژِ پَلا ما چھی اَتہِ؟" سُہ اگر دِوان، دَپان چھُ، "نہ، یہِ ہا چھُ بوٚڑ پَہَم، لۄکُٹ دِتَس۔" ہے۔ بہٕ حظ وَنَے زُو پَنُن، یِہوٚے چھِ حقیٖقت سٲنۍ۔ ییٚلہِ تۄہہِ تہِ مےٚ یہِ یاد روزِ، نامُمکِن چھُ أسۍ کیٛاہ گژھو گۄنہَن کُن، بلکہِ أسۍ کَرو کوٗشِش کہِ دَپو نہ، یہِ وقت گژھِ سانہِ خٲطرٕ آسُن۔ بیٚیہِ کۭتیٛاہ فلسفہٕ چھِ اَتھ منٛز، وۄنۍ ما یِن وٕنکیٚس وَننہٕ۔ یعنی اَمہِ وِزِ چھُکھ ژٕ احساس کران، أمِس گژھِ نہٕ گرٛاے لَگٕنۍ۔ یہِ چھُ پیغام، وۄنۍ یِم زِندٕ چھِ، تِمن گژھِ نہٕ گرٛاے لَگٕنۍ۔ یعنی ہُمۍ سُنٛد چھی ژےٚ وۄنۍ احترام، مگر نیران نیران چھُ سُہ پیغام ژےٚ یہِ دِوان۔ ژٕ تہِ ہیٚتو تی یاد، ژٕ تہِ ہیٚتو۔ تَلہٕ حظ بُزرگ وَنان، مےٚ ژاو وُرتھے شۄنٛگۍ کٔنۍ دِتھ شام۔ مےٚ ژا۔ چھِکھ وُرٕنۍ تہٕ وۄتھرے، پنٕنۍ اُستخانو۔ گرٕ بار میون لٔگۍ نہٕ اَتھ پرنس۔ چھِکھ وُرٕنۍ تہٕ وۄتھرے، پنٕنۍ اُستخانو۔ ہو پانہٕ کٮ۪تھ چھُے مشان۔ سبحان اللہ، سبحان اللہ۔ چھِکھ وُرٕنۍ تہٕ وۄتھرٕنۍ پنٕنۍ اُستخانو۔ ہو پانہٕ کٮ۪تھ چھی مشانو ہو۔ یوٗت چھی یہِ دُنیا ژےٚ غٲلب گوٚمُت، یہِ چھی مشان۔ آیت اللہ بہجت فرماوان، یتھ مجلس چھُ اکھ شرف یہِ کہِ ییٚمہِ مجلس سۭتۍ چھِ انسانس قبر یاد روزان۔ پتہٕ کیٛاہ فرمون؟ فرمون، ییٚلہِ وۄنۍ قبر روزِ یاد، یہِ چھُنہٕ گۄناہ کران پتہٕ۔ گوٚو امام حسین نہِ مجلس ہٕنٛدِ برکت چھُ یہِ انسان گۄناہو نِش پتھ روزان۔ یِہوٚے چھُ پیغام حسین۔ پروردگارا، شفیع چھُ یِہوٚے امام حسین علیہ السلام۔ سانٮ۪ن گۄنہن کر گُزران۔ آز چھُ امام محمد تقی علیہ السلام سٕنٛز شہادت۔ أمِس اوس لقب جواد۔ اکھ گوٚو سخی، یُس کرِ سخاوت، بیٛاکھ گوٚو جواد۔ یِم چھِ وجوٗدسٕے سخاوت بناوان۔ ییٚلہِ ایرانٕکۍ ٲٹھمِس امامس قبرِ پٮ۪ٹھ چھِ گژھان، پتہٕ چھِس دِوان قسم أمسٕے امام جواد سُنٛد۔ دَپان چھِس، "ہے آغا، أمِس جواد سُنٛد چھی قسم، یہِ نہٕ اَسہِ خٲلی کڑکھ۔" أسۍ تہِ وَنو، مےٚ باسان میانہِ کھۄتہٕ تَگہِ بہتر تۄہے وَنُن۔ دَپُن پانو یُتھ نہٕ عملن ہُنٛد گژھی خیال۔ اللہ۔ سٲری ؤنِو نا خیالا وبالے ہے تِم تِما گژھن۔ وبا۔ یُتھ نہٕ عملن ہُنٛد گژھی خیالا، یہِ نہٕ گُمنڈ کرکھ، مےٚ کرِ عملہٕ، مےٚ پرِ نماز، مےٚ پرِ مرثی، مےٚ کرِ رٕژٕ رٕژٕ کامہِ۔ یہِ نہٕ یہِ گُمان کرکھ، کیازِ؟ تِم تہِ ما گژھنَے وبالے ہے۔ تِکیازِ اگر عبادتس منٛز ریا آوٕے، دِکھاوا آوٕے، یہِ چھُے وبال۔ یعنی یہِ واتنایی نہٕ نفع، بلکہِ یہِ واتنایی نۄقصان۔ مثال دِمہٕ بہٕ تۄہہِ، ترِ یکدم فکرِ۔ دپان کینٛژن نماز گُزارن آسہِ محشرس منٛز نماز گُنُس بٔنِتھ۔ گُنُس کیٛاہ چھِ کران؟ یہِ چھُ ٹۄپہٕ دِوان۔ نماز دِیا ٹۄپہٕ، نمازے مۄکلاے۔ امام فرمان، یہِ آسہِ سۄ نماز یتھ منٛز ریا آسہِ۔ یعنی یہِ آسہِ نہٕ أمۍ خۄداے سٕنٛدِ باپتھ پٔرمٕژ، یہِ آسہِ أمۍ پٔرمٕژ دِکھاوا باپتھ۔ یہِ گٔے نماز۔ وۄنۍ وٕچھِو تُہۍ باقٕے عملہٕ، یِہُنٛد حال کیٛاہ؟ یی چھُ وَنان مُصنِف، تِم تہِ ما گژھنَے وبالے۔ یہِ چھُ ریا، یہِ چھُ دِکھاوا، یا اِنسانَس منٛز گُمان گژھِ۔ اللہ اکبر۔ خدایا شفیع چھِ حضرت زہرا۔ سانہِ اَتھٕ چھِ یِوان کوتٲہی یاژ۔ علی اکبر نہِ پاس سانٮ۪ن کوتٲہین کر درگُزر۔ وۄنۍ اگر دپان چھُ مُصنِف، وَلہٕ بچکھا اَمہِ نِش، تیٚلہِ چھے مےٚ اکھ وَتھ باسان۔ بہٕ وَنہٕ، اگر تُہۍ تہِ کٔرِو، یہِ چھُ تۄہہِ پانَس تام۔ وٕنکٮ۪ن امام حسینس، صرف ونان بُزرگ، لیلا۔